اَصٕل ٹیٖم۔ وۄنۍ چھِنہٕ کٕہٕنۍ جویِن کران، ہا۔ کالٹی ڈِم۔ Live chats. Go live chats. وٕنہِ چھِنہٕ کٕہٕنۍ جویِن کران، ہا؟ ژورو کوٚرُکھ جویِن۔ میون فیس چھا اَصٕل پٲٹھۍ یِوان اَتھِ کِنہٕ نہ؟ فیس چھا اَصٕل پٲٹھۍ میون یِوان اَتھِ کِنہٕ اَتھ چھِ کالٹی یِوان ڈِم؟ اعجاز میٖر آفِشَل چھِ کران، السلام علیکم برو۔ وعلیکم السلام۔ اچھا۔ نیٹ اوس نہٕ چلٲنی یار، یہِ کوٚر مےٚ کٔتھۍ تہِ کنیکٹ۔ ڈار سمیٖرا چھِ کران، السلام علیکم برو۔ وعلیکم السلام بھائی، ٹھیٖک ہو؟ اعجاز میٖر آفِشَل چھِ کران کومنٹ، ٹھیک ہو، گھر میں سب ٹھیک ہے؟ بس یارا ٹھیٖک، ژٕ بوزناو، تُہۍ چھِوا گرِ سٲری ٹھیٖک؟ تۭر چھِ آز زبردست یار۔ اعجاز میٖر آفِشَل، شُکریہ جناب۔ ژٕ کَتہِ چھُکھ یارا روزان، اعجاز میٖر؟ کالٹی چھِ اَصٕل پٲٹھۍ یِوان یارا۔ ملک تصدق، یہِ چھُ وَنان، لَو یوٗ بھائی۔ لَو یوٗ ٹوٗ بھائی۔ ڈار سمیٖرا چھِ کران، ہیلو، ہاے۔ دۄدٕ پتھری بڈگامہِ چھُکھ ژٕ روزان، ہا؟ گوٚو تیٚلہِ اَصٕل۔ بیٚیہِ کیٛاہ وَنان یار، اورٕ چھا شیٖن پٮ۪وان وٕنکیٚنَس کِنہٕ نہ؟ ملک تصدق چھُ وَنان، ژےٚ کیٛاہ چھُے ناو یارا؟ مےٚ چھُ ناو بٹ راسِک۔ ژےٚ کیٛاہ چھُے ناو؟ نہ، 4 فُٹ۔ اوہ، 4 فُٹ چھا شیٖن پیوٚمُت یارا؟ تیٚلہِ ٲسِو تُہۍ آز گَرے آسان یارٕ، أنٛدرَے، تُہۍ ٲسِو تنٛگ یِوان نٮ۪بَر، ہا؟ پَکنُے آسہِ نہٕ بَنان تہٕ۔ چُن چُن کے نِشان۔ کیٛازِ لایِو؟ مہکوٗ ہاشم چھُ وَنان، ژٕ کیٛازِ لایِو؟ بہٕ کیٛازِ چھُس لایِو، ہا؟ مےٚ آو یارٕ دٮ۪ماغَس منٛز اچانک خیال، مےٚ ووٚن، تۄہہِ گژھو لایِو یارٕ، بیٚیہِ کیٛاہ؟ ژٕ کیٛازِ، بیٚیہِ چھُ وَنان اعجاز میٖر آفِشَل، اَدٕ کیٛاہ، وۄنۍ کیٛاہ کَرو یارا؟ تصدق چھُ وَنان، میرا دوست کس نام بھی راسک ہے۔ مطلب یارا، مےٚ آو نہٕ سمجھی ژٕ کیٛاہ وَنان۔ بَتہٕ کھیوٚوا کِنہٕ وٕنہِ چھُ بَتہٕ کھٮ۪نَے؟ مہکوٗ ہاشم چھُ وَنان، واو نایِس۔ بٹ نیلوفر 12 چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ مہکوٗ چھُ وَنان، ژٕ کَتہِ بَسان؟ بہٕ روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ بٹ نیلوفر چھُ وَنان، برو ٹھیٖک ہو؟ بس ٹھیٖک، آپ سناؤ، آپ کون؟ خدا کتنے کے لیے۔ ایموشنل نیوز چھُ وَنان، السلام علیکم بھائی جان، I am from Ramban, گول سے ہوں، گول سے ہوں۔ اچھا، وعلیکم السلام یار، تیٚلہِ گوٚو ٹھیٖک۔ مہکوٗ چھُ روزان، وَنان، بہٕ چھُس روزان بَٹہٕ مالوٗ۔ گوٚو ٹھیٖک۔ اعجاز میٖر چھُ وَنان، بھائی چینل گرو کیسے ہوئی، تھوڑا سا ٹپس دے دو۔ یارا، چینلہِ پٮ۪ٹھ چھِ دۄہ دۄہ پٮ۪وان ویٖڈیو ترٛاوٕنۍ ریگوٗلَر، بیٚیہِ گژھِ پَنُن کنٹٮ۪نٛٹ بَناوُن ویٖڈیو، پَتہٕ چھِ وِوٕز یِوان پانَے، پانَے گژھان ویٖڈیو وایرَل۔ ملک تصدق چھُ وَنان، سوری، میرے دوست کا نام بھی راسک ہے۔ گوٚو تیٚلہِ اَصٕل یار۔ ایموشنل نیوز چھُ وَنان، بھائی مونیٹائز ہیں چینل بھائی آپ کی؟ ہاں بھائی، میری چینل مونیٹائز ہے۔ جلاد کا ویڈیو کے بارے میں کچھ بولو سر۔ جلاد سٕنٛدِس ویٖڈیو کِس بارس منٛز کیٛاہ وَنہٕ بہٕ یار؟ تَتھ پٮ۪ٹھ تہِ بَناو بہٕ ویٖڈیو۔ تھوڑا اوس آز لایٹ ڈِم، نَتہٕ آسہِ ہے مےٚ تَتھ پٮ۪ٹھ ویٖڈیو بنومُت۔ نیلوفر چھِ وَنان، آپ کہاں پہ ہو؟ آپ کہاں پہ ہو؟ بہٕ گَرِ یارٕ، بہٕ کَتہِ چھُس؟ ڈار سمیٖرا چھِ وَنان، خان صاحب میں برٛدر، برٛدر کیٛاہ تام یار۔ کیٛاہ نہٕ سمجھی۔ Thank you bro. Emotional video چھُ وَنان، نیوز پِن کر بایا، ییٚلہِ تھوڑا سبسکرائب دلوا دے، میرے ویڈیو سیم ہوتے ہیں۔ ہاں بایا، بہٕ چھُس وٕچھان چٲنۍ ویٖڈیو منٛزٕ منٛزٕ، ژٕ چھُکھ اَصٕل کنٹٮ۪نٛٹ بَناوان، ویٖڈیو ٲسۍ زِ ترٛاوان، بیٚیہِ چھُکھ ژٕ تھوڑا ترٛاوان ویٖڈیو ہُمہِ آیہِ، تَتھ پٮ۪ٹھ چھُ، سُہ چھُ یار کمیونٹی خلاف، تِم ویٖڈیو ٲسۍ زِ نہٕ ترٛاوان کینٛہہ۔ ڈار سمیٖرا چھِ وَنان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ 2 منٹس ایگو چھِ وَنان، اس نے سب کی ریئیکشن چینلز کی what لگا دی۔ اس نے سب کی ریئیکشن۔ اَدٕ کیٛاہ یار، تِم ما چھِنہٕ یار، سُہ چھُنہٕ وایے وٕچھان آز۔ I T چھُ فنی، بِگ فین سر۔ لو یوٗ یار، ٹھیٖک چھُکھا یارا؟ جلادن ٲس نہٕ ژےٚ کیٛاہ تام رِپلاے دِژمٕژ، اِٹ رِیَکشنا۔ مےٚ وٕچھے وٕنۍ ویٖڈیو۔ ایموشنل نیوز چھُ وَنان، میرے ویڈیو میں کوئی پرابلم ہے برو؟ ویٖڈیو چھُ چون ٹھیٖک آسان، مگر ہم ویٖڈیو ٲسۍ زِ نہٕ بَناوان کینٛہہ۔ بہٕ کَتہِ ہٮ۪کَے ژےٚ یَتھ پٮ۪ٹھ ؤنِتھ یور لایوَس منٛز؟ تِم زاتھ ویٖڈیو ٲسۍ زِ نہٕ بَناوان کینٛہہ، ژےٚ ٲسی سَمٕجھ آمُت تہٕ بیٚیہِ کیٛاہ۔ بیٚیہِ کیٛاہ، تۭر چھا تُہٕنٛدِس علاقَس منٛز آز کِنہٕ نہ یار؟ ییٚتہِ لٔج اَسہِ ییٖژ تۭر یار، کۄپوارِ چھِ زیادَے تۭر آز۔ مجھے بہت ہنسی آئی یہ ویڈیو دیکھ کر۔ مےٚ وٕچھ نہٕ وۄنۍ یارا کینٛہہ تہٕ مےٚ آیے نوٹِفِکیشَن وۄنۍ تہٕ مےٚ ووٚن وۄنۍ وٕچھِ بہٕ۔ تٔمۍ کیٛاہ ووٚن ویٖڈیوَس منٛز یار؟ نہیں سمجھایا، سمجھا۔ عرفان بھائی ٹھیٖک ہو؟ اعجاز چھُ وَنان، بیٚیہِ چھُ وَنان اِموشنَل نِوٕز، نہیں سمجھ آیا۔ پَتہٕ کٔرۍ زِ مےٚ اِنسٹاہَس پٮ۪ٹھ میسیج، بہٕ وَنَے۔ اَسہِ چھُ چَلان نیٹ واریاہ سلو یار۔ کیٛاہ وَنَے مُصیٖبت ہسا۔ سُہ چھُ مگر فِٹ نفر جلاد۔ سُہ چھُ پَزی جلادَے۔ اَسہِ چھُ چَلان یار نیٹ ییٚتہِ واریاہ سلو۔ مےٚ چھُ کٔرِتھ تھوٚمُت دارِ سۭتۍ موبایل دَڑرٲیِتھ تہٕ تھوڑا بہت چھُ یِوان net work. I D the برو۔ I D چھِ مےٚ اِنسٹاہَس پٮ۪ٹھ، بٹ راسِک 0 لیکھزِ ژٕ، سمال چھِ بٹ راسِک 0۔ 2 منٹس ایگو چھِ وَنان، ٹاپ 5 ریئیکشن چینلز کے نام بولو برو، جیسے آپ کے ہیں۔ ٹاپ 5 ریئیکشن، اَکھ چھِ I T reaction Irfan صٲب، سُہ تہِ اوس ییٚکیٛاہ لایوَس پٮ۪ٹھ، بیٚیہِ چھِ کشمیٖر والا، بیٚیہِ چھِ رمیٖز محدیٖن، بیٚیہِ تہِ چھِ زٕ ترٛےٚ چینلہٕ۔ جبران سید چھُ وَنان، بھائی آپ کہاں سے ہو؟ میں کپوارہ سے ہوں اور آپ کہاں سے ہو بھائی؟ سمجھا نہیں I D. I D آے نہٕ ژےٚ سمجھ یارا کینٛہہ۔ I D چھِ بٹ راسِک 0۔ آیا سمجھ وۄنۍ؟ مُدعا چھُ وَنان، نام بولو۔ کٔمۍ سُنٛد ناو یارا؟ میرا نام بٹ راسِک ہے۔ اگر میون ناو چھُ ضوٚرَتھ یار۔ جبران سید چھُ وَنان بیٖرواہ۔ بیٖرواہ کَتہِ گوٚو؟ وہ کہاں ہے بیٖرواہ؟ بٹ راشد 07۔ نہ، بٹ راسِک 0 چھُ مےٚ۔ آواز چھِنہ اَصٕل پٲٹھۍ یِوان کینٛہہ۔ مےٚ چھِ تھوڑا ییٚتہِ نیٹ ؤرٕک پرٛابلِم یَتھ۔ اَسہِ چھِ واریاہ سلو کَنیکشَن ییٚتہِ چَلان۔ جبران سید، بڈگام۔ تیٚلہِ گوٚو اَصٕل۔ اِموشنَل نِوٕز چھِ وَنان، یہِ I D چھِ یا؟ نہ بھیا، یہِ I D چھِنہٕ مےٚ کینٛہہ۔ رُک، وٕچھ، یَتھ چھِ ہٮ۪کان کُنہِ جایہِ کومٮ۪نٛٹ کٔرِتھ، بہٕ سوزَے ژےٚ I D. ملک تصدق چھُ وَنان، آپ ولاگ چینل کھولو۔ یارا، مےٚ چھِ ولاگ چینل، ژٕ ہٮ۪کھ چیک تہِ کٔرِتھ، تَتھ چھُ ناو کٲشُر ولاگر۔ سُہ کھولے مےٚ آز برونٛٹھ رٮ۪تھ، تہٕ پَتہٕ یُتھُے ایٚگزام آو، تَتھ پٮ۪ٹھ ترٛوو مےٚ صرف اَکوے ویٖڈیو، پَتہٕ ہیوٚکُس نہٕ تَتھ پٮ۪ٹھ ویٖڈیو ترٛٲیِتھٕے۔ ڈار سمیٖرا چھُ وَنان، بہت برف ہے، اللہ اکبر۔ اَدٕ کیٛاہ یار، ییٚتہِ تہِ چھُ واریاہ شیٖن، کیٛاہ وَنَے بہٕ ژےٚ۔ کومٮ۪نٛٹ کَر یار، رُک رُک، یَتھ ہا چھُنہٕ کانٛہہ آپشنٕے یِوان یار کومٮ۪نٛٹ کَرنٕچ۔ مےٚ چھِنہٕ اَتھی لَگان یار یَتھ۔ 2 منٹ چھُ وَنان، یہ سے اِموشنَل نِوٕز کو بولو۔ آ، ٹھیٖک چھُ وَنان 2 مِنٹس۔ بہٕ چھُس نہٕ تِم ویٖڈیو کھالان کینٛہہ۔ جبران چھُ وَنان، پب جی کھیلتے ہو؟ بہٕ اوسُس گِنٛدان پب جی آز برونٛٹھ 3 رٮ۪تھ، ییٚلہِ مےٚ یوٗٹیوٗب تُل تہٕ تَنہٕ پٮ۪ٹھ ترٛوو مےٚ پب جی وب جی یار۔ نیو بوے بِلال چھُ وَنان، love from Waterfall, Kangan, Ganderbal. Love you too, bro. ٹھیٖک چھُکھا یارا بِلال صٲبا؟ بَتہٕ وَتہٕ کھیوٚوا کِنہٕ وٕنہِ بَتہٕ کھٮ۪نا یار؟ سمیٖرا چھِ وَنان، بہت برف ہے، اللہ اکبر، خان صاحب سے۔ میٛٲنۍ شکل چھِ اَصٕل پٲٹھۍ تۄہہِ تام واتان کِنہٕ یَتھ ہا چھِ تھوڑا پرٛابلِم نیٹ ؤرکَس؟ اَصٕل پٲٹھۍ چھا یِوان؟ کوٚمٮ۪نٛٹَس منٛز ؤنِو مےٚ۔ اَوا شُکُر، نیو بوے بِلال۔ او موبایل گوٚو ڈیڈ یار، 9% روٗز۔ اِٹٕز چھوٹا کلاکار چھُ وَنان، بوے چھا ٹھیٖک؟ بس یارا ٹھیٖک، آپ سناؤ، آپ ٹھیک ہو؟ And congratulations. سلامت بھائی، کیٛازِ کوٚمٮ۪نٛٹ کرنا برو بعد میں؟ کیٛاہ چھِ وَنان؟ یَتھ ہا چھِ یارا نیٹ ؤرکَے گژھان بِہِتھ۔ یَتھ چھِ گژھان نیٹ ؤرکَے یار۔ کوٚمٮ۪نٛٹ کرنا برو بعد میں، ویڈیو اور I D بنا۔ اوکے۔ کتنا ڈالر ہوا؟ شُکُر خۄدایَس کُن۔ It is چھوٹا کلاکار چھُ وَنان، love from Kokernag. And also love bhai from Kupwara. بھائی، آپ کے ویڈیو ریئلی ایموشنل ہوتے ہیں۔ شُکریہ بھائی، بہٕ چھُس بَناوان ماے ویڈیو، سپورٹ ٲسۍزیو کَران، بیٚیہِ کیٛاہ، تُہُنٛد سپورٹ چھُ ضوٚرَتھ یار، بایَن ہُنٛد گژھِ آسُن سپورٹ۔ 13K complete. اچھا، 13K گٔیا مےٚ کَمپٕلیٖٹ، بَس سُنیٛاو کُن یار۔ یہِ چھُ کنگریچُلیشن تۄہہِ بایا، تُہۍ چھِو کران سپورٹ، بیٚیہِ کیٛاہ یار۔ It is چھوٹا کلاکار، لو یوٗ۔ بَتہٕ کھیوٚوا یار، کِنہٕ بَتہٕ چھِ کھٮ۪نَے؟ سیُن کیٛاہ اوسوٕ؟ سٲری ؤنِو یار، سیُن کیٛاہ اوسوٕ؟ مےٚ تہِ لَگہِ تھوڑا پَتہ۔ رِفو جٲنی، be happy bro, may Almighty Allah guide us to the right path. آمیٖن۔ اعجاز چھُ وَنان، اچھا برو، اللہ حافظ، اللہ آپ کو سلامت رکھے۔ آمیٖن۔ خۄدا تھٲینَے ژےٚ سلامت۔ 13K complete, 13.3K چھُ وَنان تصدُق۔ بیٛاکھ چھُ وَنان، السلام علیکم برو، ٹھیٖک ہو؟ زاہد چھُ وَنان، وعلیکم السلام، بس ٹھیٖک، تُہۍ چھِوا ٹھیٖک؟ میرا سانگ آنے والا ہے، بی ریڈی۔ کر یارا عٲش، سانگ یار، وٕچھو کر ترٛاوَکھ سانگ، کر کَرَکھ اَپلوڈ، وٕچھو یار توتہِ چون سانگ۔ It is چھوٹا کلاکار چھُ وَنان، بھائی جب آپ ویڈیو ڈالتے ہو تو میں ہمیشہ سٹیٹس رکھتا ہوں بھائی، باقی چھُ لو۔ شُکریہ برٛدر، شُکریہ۔ اللہ آپ کو سلامت رکھے۔ تۭر ہا چھِ زبردست یار، کیٛاہ وَنو بہٕ تۄہہِ۔ تۄہہِ چھُوا اورٕ چھا تُہٕنٛدِس علاقَس منٛز تۭر کِنہٕ نہ؟ کِنہٕ مے چھِ باسان؟ جبران چھُ وَنان، بھائی کیٖپ it up برو، شُکریہ۔ کھانا کھایا؟ ہاں، اَسہِ کھیوٚو، تۄہہِ کھیوٚوا؟ بھائی، آپ کشمیر کے کیری مناٹی ہو، future belongs to man, love, Firdous experience, love you too bro. تُہُنٛد گژھِ یار سپورٹ آسُن، بیٚیہِ کیٛاہ۔ نیو بوے بِلال چھُ وَنان کمنگ سوٗن۔ کر یارا جلدی کٔرۍزِ اپلوڈ یار، چون سانٛگے وٕچھو توتہِ۔ ژٕ چھُکھ فِٹ سانٛگ بَناوان، پٔتِم تہِ اوس واریاہ اَصٕل۔ یَتھ چھِ یار واریاہ سلو کنیکشن مےٚ نیٹ چلان، منٛزَے گژھان رِکنیکٹ۔ کالٹی چھا میٛٲنۍ ٹھیٖک یِوان کِنہٕ نہ؟ بھائی اور اپنا ویورز کو بولو پلیز، پلیز۔ آ، یہِ چھُ وَنان چھوٹا کلاکار، أمِس کٔرِو یارٕ سپورٹ۔ أمِس کٔرِو، أمۍ سٕنٛز چَنَل، یہِ چھُ وَنان میٛٲنۍ چَنَل کٔرِو سبسکرایب۔ أمِس تہِ کٔرۍزیو سپورٹ، أمۍ سٕنٛز چَنَل تہِ کٔرۍزیو سبسکرایب۔ چھوٹا کلاکار چھُ کُس تام۔ کانگریچولیشن برو آپ کو۔ شُکریہ بھائی۔ کشمیر لَوَر اونلی ووکلز چھُ وَنان السلام علیکم۔ وعلیکم السلام بھائی۔ کشمیر لَوَر چھُ وَنان بھائی shout out. Kashmir lover only vocal, أمِس کٔرِو سپورٹ، یہِ چھُ وَنان یہِ کٔرِو، أمِس چھِ سپورٹٕچ ضروٗرت۔ میں میوٗزِک کے بغیر سانگز گاتا ہوں۔ گوٚو تیٚلہِ اَصٕل۔ پَنٕنۍ سانٛگ چھُکھا یارا وَنان کِنہٕ؟ میں بھی باقی لَو چھُ۔ Love you too bro. أمِس کٔرِو سپورٹ یارَس۔ أمِس چھِ سپورٹٕچ واریاہ ضروٗرت۔ You doing great, thanks brother. تیٚلہِ کٔمۍ سُنٛد چھُکھ یارا ترٛاوان؟ لَو فرام کُپوارہ، میں بہت پرانا سبسکرائبر ہوں، سجاد خان۔ ہاں یارا، مےٚ چھُکھ یاد یار ژٕ۔ چھُکھ نہ حظ یارا روزان ہاے ہما؟ بَٹہٕ پورہ چھُکھا ژٕ روزان کِنہٕ کَتہِ تام؟ مےٚ چھِنہٕ اَصٕل پٲٹھۍ یاد کینٛہہ، مگر ژٕ چھُکھ یوٚت۔ ٹرٛکٕز اینڈ ٹیکنِکٕس چھُ وَنان، بھائی ٹھیٖک ہو؟ بس بڑھیا، آپ سناؤ ڈیئر۔ تۭر کِژھ لٔج، زبردست تۭر چھِ آز یار، ختم گٔے یار۔ تۄہہِ چھُوا لگان تۭر کِنہٕ مے چھِ لگان یار؟ ہاے ہما میں رہتا ہوں۔ ہاں بھائی۔ السلام علیکم برو، آپ کہاں سے ہو؟ سمرن وانی چھُ وَنان۔ وعلیکم السلام، میں کپوارہ سے ہوں۔ اور آپ کہاں سے ہو ڈیئر؟ میں کرتا ہوں نیو ورژن سانگس کے۔ کمٹے آ گئے یار، چٲنۍ کٲم۔ میں کرتا ہوں نیو ورژن سانگس کے کشمیر بالی ووڈ اور کبھی کبھی مکس۔ اچھا، تیٚلہِ گوٚو بھائی اَصٕل۔ ٹرٛکٕز اینڈ ٹیکنِک بھائی چَنَل کر پرٛموٹ۔ بٲیِس تہِ کٔرِو سپورٹ، ٹرٛکٕز اینڈ ٹیکنِکٕس چھِ أمِس چَنَل، أمِس چھِ سپورٹٕچ ضروٗرت، أمِس سٕنٛز چَنَل تہِ کٔرِو سبسکرایب۔ It is Chhotu, Allah bless you بھائی for all time. Same to you brother. میں نے ولاگ دیکھا برابر سورو جوشی۔ اَصٕل چھا ولاگ یار؟ مےٚ کَرے تَمہِ دۄہ گۄڈٕنِکہِ پھِرِ یار ولاگ اَکھ کَرے مےٚ شوٗٹ۔ مےٚ ووٚن، مےٚ آو تَمہِ دۄہ اچانک دٮ۪ماغَس منٛز، مےٚ ووٚن، آز بَناو بہٕ ولاگ، بیٚیہِ کیٛاہ یار۔ أڑۍ ٲسۍ وَنان ٹھیٖک چھُ، أڑۍ ٲسۍ وَنان نہ، اَصٕل چھُنہٕ کینٛہہ۔ پَتہٕ بَنوو نہٕ مےٚ تَنہٕ پٮ۪ٹھ مگر کانٛہہ ولاگٕے۔ وۄنۍ کَرٕ بہٕ بیٚیہِ سٹاٹ۔ تَتہِ پٮ۪ٹھ اوس اَسہِ ایٚگزام، تَوَے لوٚگُس بہٕ تُکنُے، ایٚگزام مۄکلو تہٕ مےٚ آسہِ ہے اوترٕ پٮ۪ٹھ کوٚرمُت ولاگِنٛگ تہِ سٹاٹ، مگر مےٚ ٲس تھوڑا طبیعت ٹھیٖک کینٛہہ، زُکام اوس زبردست یار۔ آز گٔے ٲدۍ پٮ۪ٹھ تھوڑا فرق۔ موبایل تہِ گوٚو ڈیڈ، موبایل روٗز 6%۔ رِفو جان، بھائی جان، your qualification? بہٕ چھُس پَران، 11تھُک ایٚگزام دیُت اَسہِ تہٕ مان ژٕ 12تھ چھُس بہٕ وٕنکیٚنَس پَران۔ تُہۍ کَتھ کلاسَس چھِو پَران؟ Thank you. تصدق چھُ وَنان، ہاں برابر، بہت اچھا نیا، شُکریہ بھائی۔ گینکس جوڑ چھُ کیٛاہ تام نقل سۭتۍ۔ نقل سۭتۍ، ہاں۔ نقلہٕ سۭتی چھِ گژھان آز پاس۔ بَتہٕ وَتہٕ کھیوٚوا کِنہٕ نہ یار؟ ٹایم آو 10 بجے، ہاں۔ میون موبایل چھُ وٕنکیٚنَس 6%۔ گینکس جوڑ چھُ وَنان، شیٖن کوٗتاہ پیوٚو؟ سٲنِس علاقَس منٛز، کۄپوٲرِس منٛز چھِ تقریٖباً پھٕٹ زیادَے شیٖن، 1.5 پھٕٹ ہیوٗ چھُ۔ زیادٕ چھِنہٕ مگر کینٛہہ تہٕ 1.5 پھٕٹ ہیوٗ چھُ۔ سمرن وانی چھُ وَنان، برو، میں سرینگر سے ہوں، کپوارہ دو بار آیا ہوں، برف کتنا ہے وہاں؟ ییٚتہِ چھِ 1.5 پھٕٹ ہیوٚر، 1.5 پھٕٹے مٲنِو تُہۍ، 1.5 پھٕٹ چھِ ییٚتہِ وٕنکیٚنَس شیٖن۔ آز اوس اَصٕل دۄہَس موسم تہٕ اگر أکِس دۄن دۄہَن تام ٹھیٖک روٗد تہٕ یہِ مۄکلہِ، گژھِ خۄشٕک۔ اورٕ چھُنہٕ تیوٗت شیٖن پیوٚمُت سرینگرَس منٛز کینٛہہ۔ بھائی، اِنسٹا کیٛاہ چھُ ناو؟ اِنسٹا چھُ مےٚ ناو بٹ راسِک 0، BHATRASIK 0۔ زید 9 چھُ وَنان، برو، میں آپ کو انسٹاگرام پہ میسج کروں گا، مجھے رپلائی دینا۔ ٹھیٖک گوٚو، ژٕ کٔرۍ زِ مےٚ میسج۔ سمیٖرا چھِ وَنان، سِمرن، نہیں سرینگر میں۔ چٲنۍ کمنٹے گٔے غٲب یار، یَتھ چھِ مےٚ خبر کیٛاہ پرابلم۔ نہ آیا واپس۔ نہیں سرینگر میں زیادہ نہیں ہے۔ اچھا۔ بَتہٕ کھیوٚو تھا؟ بَتہٕ کھیوٚو، آ، تۄہہِ کھیوٚوا بَتہٕ؟ رِپلاے کٔرۍزِ بھائی۔ ٹھیٖک گوٚو، کٔرۍزیو میسیج اِنسٹاہَس پٮ۪ٹھ، بہٕ کَرٕ پانَے رِپلاے۔ تۭر لٔج زبردست یار، مےٚ باسان لایِو کَرو بہٕ بنٛد یار۔ یورٕ گوٚو موبایل تہِ ڈیڈ، موبایل روٗز 5%۔ خدا کے دین کے لیے سرفروش چل پڑے سبیلنا۔ بیٚیہِ بوزنٲیِو تُہۍ کینٛہہ یار۔ Battery down. Battery ہا گٔے یار ڈاوُن، اَتہِ کیٛاہ 5%۔ پاوَر ہا چھِ تہٕ تُہٕنٛدِس علاقَس منٛز چھا آز پاوَر کِنہٕ نہ؟ کومنٹَن منٛز ؤنِو یار جلدی، تُہٕنٛدِس علاقَس منٛز چھا پاوَر کِنہٕ نہ؟ نا جی ایپ آے۔ فردوس چھُ وَنان، ٹیک کِیر برو، تَپ کانٛگٕر تہٕ کَر وٕشنیر۔ کانٛگٕر ہا چھِ مےٚ تٔپمٕژ، مگر توتہِ چھِ تۭر۔ فردوس ایکسپلین چھُنہ یہِ چینل، یہِ چھُ واریاہ اَصٕل ویٖڈیو کھالان، أمِس تہِ کٔرِو سپورٹ، یہِ چھُ واریاہ اَصٕل ویٖڈیو کھالان، تُہۍ ہیٚکِو چیک کٔرِتھ۔ یہِ چھُنہٕ ہم بکواس ویٖڈیو چھُنہ کھالان أڑۍ، پَتہٕ تِم چھِ وَنان، اَسہِ چھِ کَم تام یوٗٹیوٗبَر یار۔ أمِس چھِ کَمٕے سبسکرایب، مگر أمۍ سُنٛد چینل آیہِ مےٚ واریاہ پَسنٛد، یہِ چھُ واریاہ اَصٕل ویٖڈیو بَناوان، أمِس تہِ کٔرۍزیو سپورٹ۔ ریٖشی ادریس چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ سپریڈنگ اسلام چھُ وَنان، تُہۍ کیٛاہ لوگوٕ ڈرامہ چھِ کیٛاہ مقصد؟ راحِل ریاض چھُ وَنان، کپوارہ میں کس جگہ رہتے ہو؟ بہٕ چھُس روزان کۄپوارِ، کۄپوارِ پٮ۪ٹھ 5-6 کِلوٗمیٖٹر چھُس بہٕ روزان دوٗر۔ تُہۍ کَتہِ چھِو روزان یارا؟ یہِ کیٛاہ گوٚو بَڑے تازو، چٲنۍ کومنٹے گٔے غٲب یار۔ یَتھ چھِ مےٚ کیٛاہ تام پرٛابلِم یار، یُتھُے کومنٹ یِوان تہٕ یہِ گژھان جلدی غٲب۔ برو میری چینل کو بولو۔ ریٖشی ادریس چھُ وَنان، یُس میٛٲنۍ چینل چھِ، اَتھ بارَس منٛز ؤنِو کینٛہہ یِمَن، یہِ کٔرِو سبسکرایب۔ أمِس تہِ کٔرۍزیو بٲیِس تہِ سپورٹ، یہِ تہِ چھُ واریاہ اَصٕل ویٖڈیو بَناوان۔ راحِل ریاض چھُ وَنان رامحال ایریا۔ رامحالَس منٛز چھُکھ یارا روزان ژٕ؟ تَلہٕ کَتھ جایہِ چھُکھ ژٕ رامحالَس منٛز روزان؟ رامحال گوٚو یار اَسہِ ہمساے علاقہٕ۔ ژٕ وَن کَتھ جایہِ چھُکھ روزان، بہٕ وَنَے ژےٚ۔ کۄپوارِکۍ تہِ چھِ وٕچھان، کۄپواریُک کُس چھُ ییٚتہِ؟ پٔژھۍ، یہِ کیٛاہ چھِ، یہِ کیٛاہ کوٗٹ لیوٚکھُتھ ژےٚ؟ پَچہِ کوٗٹ، پَچہِ کوٗٹ گوٚو، آ، پَچہِ کوٗٹ گوٚو یور ہیوٚر۔ پَچہِ کوٗٹ چھُنہ ذرا ہور ہیوٚر ڈوٗنۍ سایڈَس۔ ملک تصدق چھُ وَنان، تھوڑا پاور کۄلگام سے وِلیج کی تھوڑا پورا یہاں۔ اچھا۔ مگر وَنان ساوُتھَس چھُ واریاہ شیٖن پیوٚمُت اورٕ۔ گِنیکس جوٹ، GF ہے کوئی؟ بھایا وَنان دَگناو کُنہ کانٛہہ یار، رِشتہٕ دار آسہِ وٕچھان یار، کیٛاہ شیران کٔرِتھ۔ ویٖڈیو کٔرۍزیو یار لایِک، ویٖڈیو چھُنہٕ کٲنٛسی کوٚرمُت لایِک یار۔ جبران چھُ وَنان، کس کلاس میں پڑھتے ہو؟ مےٚ اوس 11تھُک ایٚگزام، مےٚ مۄکلو اوترٕ 11تھُک ایٚگزام دِتھ، تہٕ تُہۍ کَتھ کلاس چھِو پَران؟ ملک تصدق چھُ وَنان، ہاں، بہت اچھا۔ موبایل کیٛاہ وَنان؟ میون موبایل گوٚو یار، 4% روٗدۍ۔ یہِ چھُ وَنان، بہٕ چھُس وۄنۍ 4%۔ بھائی، لاسٹ بار بولو، it is چھوٹا کلاکار کو سبسکرائب کرو پلیز برو۔ ٹھیٖک گوٚو، یہِ چھُ وَنان، it is چھوٹا کلاکار چھُ، یہِ چھُ وَنان، مےٚ کٔرِو سپورٹ تہٕ میٛٲنۍ چینل کٔرِو سبسکرائب۔ أمۍ سٕنٛز چینل تہِ کٔرۍزیو سبسکرائب۔ حفصہ چھُ وَنان، السلام علیکم برو، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ وعلیکم السلام۔ ہاں، میں ٹھیک ہوں، آپ سناؤ، آپ ٹھیک ہو اور گھر پہ سب ٹھیک ہو؟ Allah bless you boy, Mister Momin Gaming. Same to you dear. آمین۔ آپ، نیٹ چھِ منٛزَے ژھٮ۪نان۔ آپ کس، یہِ کیٛاہ چھِ وَنان؟ ریٖشی ادریس چھُ وَنان، آپ کس سے انسپائر ہوئے تھے اور یوٹیوب چینل بنائی؟ انسپائر کٔمۍ سٕنٛدِ سۭتۍ گوٚوُس بہٕ؟ بہٕ ہا گوٚو نہٕ کٲنٛسہِ ہٕنٛدِ سۭتۍ انسپائر یار۔ مےٚ وٕچھ کشمیٖرَس منٛز واریاہ یوٹیوبر یِتھ پٲٹھۍ واریاہ چھِ یار، بہٕ ادریس میٖر وغیرہ۔ تِم وٕچھ مےٚ ویٖڈیو اَصٕل بَناوان تہٕ مےٚ ووٚن بہٕ تہِ بَناوٕ ویٖڈیو یار۔ یِمَن تہِ یِمَے زٕ زنٛگہٕ، مےٚ تہِ یِمَے زٕ زنٛگہٕ، بہٕ تہِ آسہٕ ویٖڈیو۔ بہٕ اوسُس گۄڈٕنٮ۪تھ اصلی روسٹِنٛگ کَران۔ پَتہٕ گٔے مےٚ تھوڑا چَنلہِ پرٛابلِم تہٕ مےٚ ٲس گۄڈٕنٮ۪تھٕے اَمہِ برونٛٹھ اَکھ چَنَل، تَتھ ٲس گُلۍ آفتاب ناو۔ تَتھ گٔے پَتہٕ پرٛابلِم۔ پَتہٕ کھوٗل مےٚ بیٛاکھ، تَتھ تہِ گٔے پرٛابلِم تہٕ پَتہٕ کھوٗج مےٚ بیٛاکھ، تَتھ تہِ گٔے پرٛابلِم۔ یہِ چھِ ژوٗرِم چَنَل مےٚ یار۔ پرٛابلِمَے پرٛابلِم گٔے یار میٛانہِ چَنلَن۔ یہِ اَکھ روٗز صحیح سلامت۔ کُلگام آئے ہو کبھی؟ نہ یارا، بہٕ چھُس نہٕ سرینگر نٮ۪بر درٛامتُے زانٛہہ یار، کُلگام کَتہِ یِمہٕ ہا؟ کومٮ۪نٛٹ چھِ یِوان یار، تُہۍ چھِو کَران کومٮ۪نٛٹ، یِم چھِ یِوان، یِم چھِ ژَلان جلدی۔ گِنیکس چھُ وَنان، مےٚ چھِ پَے ژےٚ چھی GF سۭتۍ چیٹِنٛگ کَرٕنۍ۔ نہ، یوٗت ٹایمَے چھُنہٕ یار، بہٕ کَتہِ چھُس کَران کٲنٛسہِ سۭتۍ؟ مےٚ چھِنہٕ کانٛہہ GF، اگر سیوٚد بوزَکھ۔ لایٹ ہے ابھی؟ ییٚتہِ چھِ وٕنکیٚنَس پاوَر، اَسہِ آو تقریٖباً آو اَسہِ ٲدۍ 5 بجے پاوَر تہٕ وٕنہِ چھِ مگر چَلان۔ ییٚتہِ ما پیوٚو تیوٗت شیٖن کۄپوٲرِس منٛز؟ ہیوٚر ہیوٚر پیوٚو نہٕ، مان ژٕ، پہٲڑی علاقہٕ چھِ، تَپٲرۍ پیوٚو واریاہ شیٖن۔ ریٖشی ادریس چھُ وَنان، اور سناؤ اپنے بارے میں۔ بَس کیٛاہ بوزناوو یار، تُہۍ بوزنٲیِو پنٛنِس بارَس منٛز۔ وٕنکیٚنَس چھا کانٛہہ وٕچھان یُس پَران چھُ؟ تۄہہِ منٛز چھا کانٛہہ پَران؟ سُہ کٔرۍزیو کومٮ۪نٛٹ یار، بہٕ وٕچھِ۔ بیٚیہِ کیٛاہ وَنان، 11تھَس کر نیرِ اَسہِ رِزَلٹ؟ گھر میں سب ٹھیک ہیں یار، وسیم احمد چھُ وَنان۔ بس برو ٹھیک، آپ سناؤ، آپ کہاں رہتے ہو کپوارہ میں بوے؟ بہٕ چھُس روزان کُپوارِ تھوڑا چھِ دوٗر، 5-6 کِلوٗمیٖٹر کُپوارِ پٮ۪ٹھ۔ رِفوٗ جٲنی چھُ وَنان، میں نے 12تھ کیا، GNM کرتی ہوں، بٹ برو آپ کی سٹریم؟ یا گٔے چٲنۍ کُمٹی غٲب۔ مےٚ چھِ سٹریٖم آرٹس۔ مارچَس منٛز نیریو تۄہہِ رِزَلٹ۔ اچھا، مےٚ باسان اَسہِ نیرِ اپریلَس منٛز یار۔ پَرسُہ درٛاو 11تھَس منٛز یار۔ کوچِنٛگ اوسُکھ مۄکلٲومٕژ تِمَن دۄہَن کٔرِتھ، پَتہٕ درٛاو رِزَلٹ 11تھَس۔ خبر یُہُس کر نیرِ۔ فی الحال کَرو 12تھٕچ پرٛٮ۪پریشَن یار، پَتہٕ وٕچھو۔ موبایل روٗز 2%۔ گژھِ یارا ڈیڈ یار۔ اوس پاور بینک کَتہِ یار؟ مطلب، میں ترٛہگام میں رہتا ہوں، آپ کس جگہ رہتے ہو؟ او، ژٕ چھُکھ ترٛہگام روزان یار، تیٚلہِ گوٚوکھ ژٕ ہمساے یار اَسہِ۔ ترٛہگام چھِ مےٚ پۄپھ یار۔ ترٛہگام چھِ سانہِ نِش تقریٖباً 3 کِلوٗمیٖٹر دوٗر۔ موبایل لاجے مےٚ یار چارجَس، یہِ اوس ڈیڈ گوٚمُت یار۔ تہٕ لوٚگ یہِ چارٕج۔ شُکر اللہ کا، سب ٹھیٖک ہے۔ آز آو لایِو اَنَس الگٕے مَزٕ، کیٛازِکہِ آز ٲسۍ واریاہ بٲے یار جویِن کوٚرمُت۔ یِتھ پٲٹھۍ لایِوَس چھِ الگٕے مَزٕ یِوان یار کَتھ کَرنَس۔ یِتھ پٲٹھۍ چھِ باسان یار، زَن چھِ سٲری وٕنکیٚنَس برٛونٛہہ کِنۍ بِہِتھ کَران پانہٕ ؤنۍ کَتھ۔ آپ کا نام کیا ہے؟ راحِل ریاض چھُ وَنان۔ میرا نام بٹ راسِک ہے۔ یہِ کیٛاہ چھُ نیول پٔرسَنَس چھُ وَنان؟ وُم اون کیٛاہ تام وَنان یار۔ اَہَن حظ سَمجھی یار۔ I am from Kashmir، Ayan Zargar چھُ وَنان۔ اچھا، تیٚلہِ گوٚو اَصٕل یار، کشمیٖر۔ کَتھ جایہِ چھُو روزان یارا؟ بیٚیہِ کیٛاہ وَنان تۭر یار، تۭرِ ہا کٔرۍ ختم۔ آز چھِ پٮ۪وان آز زٕ زٕ کانٛگرِ رَٹٕنۍ اَکہِ بدلہٕ۔ اوکے، اللہ حافظ، باے۔ ترٛاوکھا یارا تیٚلہِ نِندٕر؟ ایان چھُ وَنان نتی پورہ، نتی پورہ سُہ کَتھ ڈِسٹرکَس منٛز چھُ یِوان؟ بریکنگ نیوز کشمیر چھُ وَنان، please bro help me۔ بٲیِس تہِ کٔرۍزیو سپورٹ، یہِ تہِ چھُ واریاہ اَصٕل ویٖڈیو کھالان۔ یہِ بریکنگ نیوز چھِ أمِس کیٛاہ تام اَتھ ناو چَنلہِ، تہِ چھُ وَنان مےٚ چھِ سپورٹٕچ ضروٗرت، أمِس کٔرۍزیو سپورٹ بٲیِس۔ ایان زرگر، سرینگر، نتی پورہ، اچھا، سرینگرَس منٛز۔ مےٚ تہِ اوس یار سرینگر کُن گژھُن یار، آز چھِنہٕ کِرایے مگر۔ Thank you so much bro, love you dear. تُہُنٛد گژھِ صرف سپورٹ آسُن، بیٚیہِ کیٛاہ یار؟ ییٚلہِ بٲے کَرَن سپورٹ یار۔ Favourite YouTuber in Kashmir. Rahil Riyaz چھُ وَنان، who is your favourite YouTuber in Kashmir? کیٛاہ وَنَے، اَتھ بارَس منٛز چھُنہٕ مےٚ کانٛہہ آیڈیا یِوان۔ یِتھ پٲٹھۍ چھُس بہٕ ساروِیَن یِم تہِ یوٗٹیوٗبَر کشمیٖرَس منٛز چھِ، لۄکٕٹۍ یا بٔڑۍ، ہر کانٛہہ، یِمَن چھُس بہٕ ساروِیَن ہٕنٛدۍ ویٖڈیو چھُس بہٕ وٕچھان تہٕ پَسنٛد تہِ چھِ مےٚ ساروِیَن ہٕنٛدۍ یِوان۔ مگر فیورِٹ یوٗٹیوٗبَر کُس چھُ مےٚ؟ فیورِٹ یوٗٹیوٗبَر چھُ مےٚ اَکھ گوٚو عماد کِلِکس، زٲنِو نا عماد کِلِکس؟ سُہ چھُ مےٚ favourite YouTuber. Can you give me your number please? عٲش کٔرِتھ اِنسٹاہَس پٮ۪ٹھ کٔرۍزِ مسیج، تَپٲری کَرو کَتھ۔ لایوَس منٛز کَپٲرۍ دِمہٕ یار؟ 40 مِنَٹ گٔے مےٚ لایِو یارا۔ پَتہ ہا چھُنہٕ یار لَگان کَپٲرۍ۔ 40 مِنَٹ گٔے یِتسٕے کالَس۔ بھائی مگر ویٖک میں ایک بار لایِو آنا۔ ہاں، بہٕ آس بیٚیہِ اوترٕ پٮ۪ٹھ، اوترٕ آیَس بہٕ اَکہِ لَٹہِ دۄہلہِ، تِژھ پھِرِ کوٚر نہٕ مگر جویِن کٲنٛسی، دۄہلہِ آیَس بہٕ۔ ماہی مُزمِل، میری چینل کا نام لو بھائی، لو یوٗ۔ ماہی مُزمِل چھُ، یہِ چھُ وَنان أمِس چھِ سپورٹٕچ ضروٗرت، یہِ چھُ وَنان مےٚ تہِ کٔرِو سپورٹ، أمۍ سٕنٛز چینل تہِ کٔرۍزیو subscribe. Insta ID please، Ayan چھُ وَنان۔ مےٚ چھُ اِنسٹاہَس پٮ۪ٹھ ناو بٹ راسِک 0، BHATRASIK 0۔ God bless you چھُ وَنان حفصہ۔ حفصہ، آمیٖن۔ اللہ آپ کو بھی سلامت رکھے۔ یہِ چھِ وٕچھان میٛٲنۍ ویٖڈیو حفصہ، مےٚ وٕچھ واریاہ لَٹہِ أمۍ سٕنٛدۍ کومٮ۪نٛٹ تہِ۔ تُہۍ کَتہِ چھِو روزان حفصہ؟ مےٚ باسان لایِو کَرٕ بہٕ بنٛد یار، موبایل تہِ گوٚو ڈیڈ، بیٚیہِ گوٚو واریاہ ٹایم یار، لیٹ گوٚو۔ تُہۍ کیٛاہ چھِو وَنان، کَرا بہٕ تیٚلہِ لایِو بنٛد کِنہٕ نہ؟ کِنہٕ کَرو تۄہہِ کَتھ؟ لایِو زَن کَرو بہٕ کَٹ، یہِ چھُنہٕ کَٹ تہِ گژھٲنی، یَتھ گوٚو موبایلَے ہینٛگ یار۔ نوگام، نوگام کَتھ ڈِسٹرکَس منٛز چھِ یِوان؟ مت کرنا۔ لایِو کَپٲرۍ کَرٕ بہٕ؟ لایِو کَرا بہٕ بنٛد یار، یہِ ہسا چھُنہٕ، یہِ گژھٲنی کِلِک، یہِ گوٚو موبایلَے ہینٛگ یار۔ موبایل اَنہٕ ہا یار بہٕ نوٚو، پونٛسَے چھِنہٕ، کیٛاہ کَرو یار؟ پٮ۪وان ییٚمہِ کھرٛٹہٕ سۭتۍ یار زٔر نِباوٕنۍ۔ مت کرنا۔ Sorry, Insta ID please. بہٕ اوسُس سونٛچان یار، روسٹ اکھ ویٖڈیو بَناوو، کٔمِس کَرو روسٹ؟ تُہۍ ؤنِو یار توتہِ۔ روسٹ ویٖڈیو اکھ بَناوو بہٕ، کٔمِس کَرو روسٹ؟ روسٹ اوسُس بہٕ آز برونٛٹھ ؤری کَران یار، أکِس اکھ چَنلَس منٛز، تَتھ پٮ۪ٹھ کَرے مےٚ وۄنۍ روسٹِنٛگ، تَتھ آیہِ مگر پرٛابلِم تہٕ۔ حفصہ چھُ وَنان سرینگر میں، سرینگر اچھ۔ سرینگر چھِ مےٚ واریاہ سبسکرایب یَتھ پٮ۪ٹھ، سرینگرٕکۍ زیادٕ، بیٚیہِ اننت ناگٕکۍ۔ پنٕنۍ کر جمع سرینگر، ہاں۔ سرینگر کُن اوس مےٚ دیُن چکرا یار، کیٛاہ کَرو مگر۔ بکُس کو کرنا۔ بکس ہسا کرا بہٕ روسٹ، أمِس کرے مےٚ اَکہِ دۄہ روسٹ۔ یِم ما چھِ پَتہٕ وَدنَس کھسان، یِم چھِ دِوان یار پَتہٕ چَنلہِ سٹرایِک۔ أسۍ چھِنہ یِہٕنٛز چَنل چھِ آسان، یِمَن چھِ واریاہ گرٛو چَنل، اَمہِ سۭتۍ چھِ آسان ہیٚکہِ چَنلہِ پرٛابلِم گٔژھِتھ، تَوَے چھُس بہٕ یِمَن روسٹ کران کینٛہہ۔ تٔمِس کَرے مےٚ اَکہِ دۄہ روسٹ، یِم چھِ تھوڑا پَتہٕ، یِم چھِ بدل مِزاجٕکۍ، یِم چھِ وَدنَس کھسان یار۔ یِم چھِنہٕ یِتھ پٲٹھۍ دِوان کِہیٖنۍ پرٛابلِم، مان ژٕ، یِم ہٮ۪کَن اچانک دِتھ سٹرایِک تہٕ چَنلَے گژھِ بِہِتھ، پَتہٕ کیٛاہ کَرو یار، تَوَے چھُس نہٕ بہٕ۔ انہاں وچ چلی کر۔ کرا بہٕ تیٚلہِ لایِو وایِو بنٛد یار۔ تُہۍ تہِ ٲسِو یار تھٔکۍمٕتۍ واریاہ، ٲسۍ ٲدۍ پٮ۪ٹھ کنٹِنیوٗ وٕچھان۔ یورٕ گوٚو موبایل تہِ ڈیڈ۔